بسم اللہ الرحمن الرحیم۔ ٲٹھمہِ دۄہ ٹاٹھیو بچو، أسۍ ٲسۍ اکھ لُکت پران، ییٚمیُک عنوان اوس نستہٕ پھُپھٕج۔ تہٕ اَسہِ کٔرۍ اَتھ اَمِکۍ کینٛہہ سوالات۔ آز چھُ بیٚیہِ سوال نمبر 3۔ سوال نمبر 3 چھُ، نستہٕ پھُپھٕج دٔلیٖلہِ منٛز چھِ ترٛےٚ کِردار، نبہٕ، حبہٕ تہٕ خۄجہِ۔ ترٛٮ۪نوَے چھِ اَتھ منٛز پنٕنۍ پنٕنۍ کٲم کران۔ وۄنۍ چھُ یہِ کینٛہہ سوالات پرٛژھان اَسہِ۔ سوال نمبر 1 چھُ، تۄہہِ کٔمِس کِردار سٕنٛز کٲم آیہِ زیادٕ پسنٛد؟ تہٕ أسۍ لیکھو اَتھ جواب، اَسہِ آیہِ حبٕنۍ کٲم زیادٕ پسنٛد۔ دوٚیِم سوال چھُ، کٔمۍ سٕنٛزن کتھن پٮ۪ٹھ کھٔژوٕ تۄہہِ ژکھ؟ اَمیُک جواب چھُ، أسۍ لیکھو ییٚمہِ طریٖقہٕ، اَسہِ کھٔژ خۄجہِ سٕنٛزن کتھن پٮ۪ٹھ ژکھ۔ ترٛیٚیِم سوال چھُ، تُہۍ کٔمۍ سٕنٛز کامہِ پٮ۪ٹھ گٔیوٕ خۄش؟ تُہۍ کٔمۍ سٕنٛزِ کامہِ پٮ۪ٹھ گٔیوٕ خۄش؟ جواب لیکھو أسۍ، أسۍ گٔیہِ حبنہِ کامہِ پٮ۪ٹھ خۄش۔ ژوٗرِم سوال چھُ، تۄہہِ کٔمۍ سٕنٛزِ کامہِ سۭتۍ آو اَسُن؟ جواب لیکھو، اَسہِ آو حبنہِ کامہِ سۭتۍ اَسُن۔ ٹاٹھیو بچو، یِم ٲسۍ کینٛہہ سوالات، یِمن گٔے جوابات لیٖکھ۔ ٲسِن أزۍ اِجازت، پگاہ کرو بیٚیہِ مُلاقات۔ خدا۔